دپان، میون نبی، یُتھُے بہٕ کھڑا گوس، مےٚ دوٚپ، بہٕ نِمہٕ بانہٕ یا کانٛہہ چیٖز یِمن منٛگہٕ، مےٚ ہا چھِ کوٗر فاقہ، ییٚمِس کیٛازِ چھُو نہٕ رِزق دِوان؟ دپان، حضور علیہ السلام، کورِ کٔرنم لۄتہِ لۄتہِ دامنس تھپھ۔ ادے ووٚنُن، دوٚپُن، میرے بابا، آپ کے ہاتھ لینے کے لیے نہیں، بلکہ اللہ نے دینے کے لیے عطا کیے ہیں۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، سرکار کی آمد۔ اگر چانہِ کورِ میانہِ نبی یہ جیلس اندر انتقال تہِ گژھِ نا، میں آپ کو کبھی دامن پھیلانے نہیں دوں گی۔ اگر چٲنۍ کوٗر یہ جیلس منٛز تہِ مرِ نا، تیٚلہِ تہِ ونے نہٕ بہٕ زانٛہہ میانہِ خٲطرٕ پھٲلاو پنٕنۍ دستہِ مبارک۔ میٲنۍ کوٗری، یہ صبر کٔمۍ چھکھ ہیٚچھنٲومٕژ؟ یہ صبر آپ کو دیا کس نے؟ اورٕ ؤژھ فاطمہ واپس، دوٚپُن، جس کا باپ اتنا صابر ہوگا، نہ لولہٕ وَن حض بڑِ پہن۔ ییٚمِس مول یوٗت صابر آسہِ، تٔمِس کیٛاہ بیٚیِس جایہِ صبر کرنہٕ ہیٚچھُن میانہِ نبی۔ دپان کینٛہہ کال گوٚو، اما فاطمہ الزہرا رضی اللہ تعالیٰ عنہس متعلق پرُژھ صحابو رسول خدایس سوال۔ دوٚپُکھ، اے نبی، أمِس کورِ کیٛازِ کوٚروٕ تۄہہِ فاطمہ ناو؟ نام تو بہت سارے تھے۔ اہن حض، کیٛازِ؟ دوٚپُن، فاطمہ چھُ درٛامُت فاطمہ منٛز۔ کَمہِ منٛز؟ The word Fatima is derived from the Fatima. یہِ چھُ فاطمہ منٛز درٛامُت۔ اہن حض، فتح معنی کیٛاہ گوٚو؟ دوٚپُن، آزاد گژھُن۔ فتح معنی کیٛاہ گوٚو؟ دوٚپُن، اَتھٕ روٚٹ کرُن۔ فتح معنی کیٛاہ گوٚو؟ دوٚپُن، أکِس بیٚکِس بکار یُن۔ اہن حض، ژےٚ کیٛازِ کوٚرُتھ تیٚلہِ أمِس فتح ناو؟ یہِ چھِ آزادی۔ اہن حض، یہِ چھِ پروردگارس قبوٗلٕے۔ آپ نے فاطمہ ناو کیوں رکھا؟ رسول اللہ ووت واپس، دوٚپُن، میں نے اس کا نام اس لیے نہیں فاطمہ رکھا کہ یہ گژھِ پانہٕ آزاد، نہ، نہ، بلکہ قیامت کِس صبحس تام یُس میانہِ فاطمہ سۭتۍ محبت کرِ نا، وہ محبت کل قیامت کے دن اس انسان کو جہنم سے آزاد کرے گا۔ اوے آو أمۍ سُنٛد ناو تھاونہٕ۔ نہ، نہ، لولہٕ ؤنِو لولہٕ۔ اگر حمید صٲب خبر کیٛاہ کرِ، توتہِ ووٚتھُس نہٕ پتہٕ بہٕ 2:30 تام بۄن۔ ہتہٕ حض والہِ کِتھ پٲٹھۍ، تَلہٕ سا وَن۔ چِٹھِ سوزِ۔ کھۄنہِ منٛز ما تُلہِ؟ نہ، آو نہٕ سمجھی۔ کھۄنہِ وۄنۍ تُلہِ نہٕ کینٛہہ، چِٹھِ وِٹھِ سوزِ۔ بہٕ رَٹہٕ یپٲرۍ دِمن ییٚمِس۔ ییٚمۍ سٕنٛز رَٹہٕ تہٕ دِمن ییٚمِس۔ اگر نہٕ کتھ کٔروٕ سٲری، أمِس کیٛاہ ناو تھووُکھ وۄنۍ؟ آ، دپان وۄنۍ گٔے یہِ 30 ؤرشی۔ کٔژ؟ یا 30 ؤرِش نتہٕ 40 ؤرِش۔ اہن حض، أمۍ کیٛاہ کوٚر؟ میون نبی ونان، آیت گٔے نٲزِل، وَأَنذِرْ عَشِيرَتَكَ الْأَقْرَبِينَ۔ اے نبی، پنٕنۍ گرِکۍ کھوژناوُکھ۔ پنٕنۍ؟ ییٚلہِ نبی صٲبس آو وننہٕ پنٕنۍ گرِکۍ کھوژناوُکھ، اتھ کھوژناونہٕ کِس مسلس منٛز چھُ میٲنِس نبیَس کھوژناونہِ وۄنۍ یُن۔ کھوژناوُن کیٛاہ اوس؟ یعنی رۄب مٲنۍ ہُن، خوفِ خۄدا تھٲیِو۔ یِہوٚے اوس میانیو بُزرگو، میانیو جوانو أمِس تاجدارِ کائنات علیہ الصلوۃ والسلام ونان، یُتھُے بہٕ گرٕ آس، مےٚ رٔٹ برونٛہہ کنہِ فاطمہ۔ اتٮ۪ن چھِ اکھ اہم کتھ، تُہۍ گٔژھِو ناراض کینٛہہ، یہِ چھُ صحیح ثٲبت حدیثو سۭتۍ۔ مےٚ دوٚپ، اتھ ما سمجھِ بدل کانٛہہ کینٛہہ، سُہ سمجھِ اتھ پننہِ، میانہِ حساب سمجھس عقیدٕچ کتھٕے۔ حضرت نبی پاک علیہ السلام ووت فاطمہ ہیٚچھناوُن، اتی ووٚننس، میٲنۍ کوٗری، اہن حض، وَن حض کیٛاہ؟ دوٚپنس، یہِ نہ ژٕ آز بعد بدل کانٛہہ کٲم کرکھ، یۄس کٲم کرکھ، سۄ گژھِ آسٕنۍ تابعدٲری خۄدایس، سۄ گژھِ آسٕنۍ اطاعت گُزٲری رسوٗلِ خۄدایس۔ تِژھ کٔرۍ زِ پنٕنۍ زندگی بسر، یتھ منٛز نہٕ کانٛہہ سوال تُلن وول سوال تُلہِ۔ أمۍ ہیٚچھنٲو یہِ گۄڈے۔ أتی ووٚننس کوٗری، یہِ نہ قیامت کہِ دۄہ نبی ژھارہن۔ یُکنُے چھوا؟ یہِ نہٕ قیامت کہِ دۄہ۔ ہپٲرۍ وٕچھزیو، یہِ کٔژ ؤرِش چھِ۔ 40 ؤرشہِ کورِ کُس وَنہِ، مےٚ ژھٲرۍ زِ نہٕ قیامت کہِ دۄہ کِہیٖنۍ؟ دَپان، میانہِ کَتہِ، نسا مول کَتہِ وَنہِ؟ أمِس نَے 40 ؤرشہِ کورِ پَیی چھِ جہنم کیٛاہ گوٚو، جنت کیٛاہ گوٚو، باقٕے چیٖز کیٛاہ گٔے۔ مگر ییٚلہِ تُہۍ کُنہِ کُنہِ ساتہٕ بوٗزِو کٲنٛسہِ ہُنٛد واز، سُہ چھُ وَنان، ہے، أمِس ہا ووٚن کورِ پَنٕنۍ مٲلۍ، بہٕ کَرَے نہٕ فاطمہ کِہیٖنۍ، یِنہٕ میٲنۍ تھایَکھ آش تہٕ اُمید۔ یُس کورِ دَپہِ، بہٕ کَرَے نہٕ کِہیٖنۍ، سُہ کیٛاہ کَرِ کُنٛزرٕ کِس، سُہ کیٛاہ کَرِ ٹنٛگ مرگہٕ کِس؟ مےٚ دوٚپ گۄڈَے، دِلَس پٮ۪ٹھ نیٖزیو نہٕ کینٛہہ۔ سُہ کیٛاہ کَرِ بدل کٲنٛسہِ نفرَس، یُس ہا پننہِ کورِ وَنہِ، یِنہٕ مےٚ قیامت کہِ دۄہ ژھارٮ۪کھ؟ یِژٕے ہان ؤنۍ زٮ۪س میانہِ طرفہٕ، جس نبی نے کھڑے کھڑے 10 عشرہ مبشرہ کو جنت عطا کر دی، وہ اپنی بیٹی کو کیسے کہہ سکتا تھا، بہٕ کرے نہٕ میٲنۍ کوٗری کِہیٖنۍ، یِنہٕ مےٚ قیامت کہِ دۄہ ژھانڈکھ۔ بولو، ابو بکر کو جنت کی بشارت کس نے دی؟ دنیا میں فاروق اعظم کو جنت کی بشارت کس نے دی؟ علی المرتضیٰ کو جنت کی بشارت کس نے دی؟ ییٚلہِ میون نبی سارنٕے بشارت بوزناے، سۄ تہِ وۄپرن میانہِ کنجوٗ با خۄدا، اپنی بیٹی کو کہاں کہتا، ژےٚ کرے نہٕ کِہیٖنۍ۔ دپ، اس کا مسئلہ یہ ہے فاطمہ، آپ ایسی زندگی دنیا میں گزارنا، تجھے کل قیامت کے دن اپنے باپ کی بھی ضرورت نہ پڑنی چاہیے۔ سبحان اللہ۔ وۄنۍ کر بہٕ گُزٲرِش، ؤنِو مول بنایا شُرِس کِنہٕ نہ؟ مٲلۍ ووٚن پننِس نیٚچوِس، دوٚپنس، ہے، مَسا پَر وَر ژٕ کِہیٖنۍ۔ ہے، میٲنۍ کٲم، ژٕ نِمتھ بہٕ ٹینتھس تہِ پاس کٔرِتھ تہٕ یہِ بنیا رُت؟ یہِ پریا؟ تُہۍ نے چھِو کتھٕے کران۔ ہے، یہِ کیُتھ، اگر نہٕ أمِس وۄنۍ یہِ سُفٲرِش روٗز، أمِس یی نہٕ 100 منٛز اکھ نمبر تہِ۔ یہِ روزِ نہ أتھۍ مستی سۭتۍ۔ مےٚ چھُنہٕ پرواے، مےٚ چھُ مول پٔتۍ کِنۍ ڈوٚکھِس۔ اوے ونان فاطمہ، تِژھ زندگی گُزٲرۍ زِ مول ژھٲنٛڈزٮ۪ن نہٕ کینٛہہ۔ اور وہ ہو بھی گیا، بہٕ پکہٕ برونٛہہ پہن، وۄنۍ ونہو۔ مگر ییٚتٮ۪ن چھُ نبی پاک أمِس 4 ؤرشی کران نصیحت، کوٗری یِنا مےٚ ژارکھ۔ دپان وۄنۍ وٲژ عمر 5 ٹُو 6۔ کتھ؟ اہن حظ، گوٚو کیٛاہ؟ یہِ چھو اہم کتھ یۄس تۄہہِ سماعت چھِ کرٕنۍ۔ ییٚلہِ 6 ؤرشی عمر وٲژ، میون نبی اوس دارِ ارقمس یا ارقمس، دۄنوَے پروننسیشن چھِ صحیح۔ ارقم پٔرۍتو یا ارقم پٔرۍتو، زیادٕ چھُ ارقمٕے یِوان وننہٕ۔ دارِ ارقمس منٛز چھُ میون نبی نماز آسان ادا کران، مگر کٲفرن میانیو جوانو کھٔٹِتھ، دشمنن کھٔٹِتھ چھُ نبی سجدٕ آسان کران۔ اتہِ کوٚر اعلان ابو جہلن، دوٚپُن، یُس مےٚ أمِس نبیَس سجدٕ کِس حالتس منٛز دی اوٗنٹہٕ سُنٛد ڈوٚمب تھٲیِتھ، تٔمِس دِمہٕ بہٕ واریاہ بوٚڑ انعام۔ اتہِ آو اکھ بدبختا میانیو جوانو، أمۍ اوٚن اوٗنٹہٕ سُنٛد ڈوٚمب، یہِ ترٛووُن سجدٕ کِس حالتس منٛز رسوٗلِ خۄدایس اتھ کمرِ مبارکس پٮ۪ٹھ۔ پہرا گوٚو میانیو جوانو، دپان نظر پیٚیہِ حضرت فاطمہ الزہرا رضی اللہ عنہس، عمر چھنا وُنہِ لۄکٹٕے۔ یہِ کُنہِ چھوا؟ اوے موٗجوٗب دپان، یُتھُے مےٚ نظرِ یوت ترٛٲو نا، سُہ ووٚن مےٚ، یا فاطمہ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، میرے نبی کا سر مبارک نہیں اٹھ پاتا تھا۔ بہٕ درٛایس نٮ۪بر، مگر کوٗر چھنا لۄکٕٹ۔ اوے چھُ کورِ آسان زیادٕ پہن مٲلِس سۭتۍ۔ نہ، یہِ ؤنِو بڑِ پہن۔ ہاں، یہِ تھٲے، ییٚتہِ چھِ سٲری مرد حضرات یوت، یہِ تھٲیزیو وٕنکیٚنٕے یاد، بکار لگِوٕ۔ کورِ گوٚو ساروی کھۄتہٕ زیادٕ شفقت کٔمِس سۭتۍ؟ اتنی وہ زیادہ ماں کو یاد نہیں کرتی جتنی باپ کو۔ اور مٲلِس تہِ چھُ کٔمِس سۭتۍ؟ اوے موٗجوٗب ونان فاطمہ، دپان، بہٕ درٛایس نٮ۪بر، اتھ ڈوٚمبِس لوٚگُم امہِ حالہٕ لمُن، مگر یُس گوٚب یوٗت آسہِ، حضوٗر تُلہِ نہٕ سرِ مبارک، تتھ کیٛاہ کرِ 6 ؤرِش، 5 ؤرِش کوٗر میانیو جوانو؟ یہِ کران کران یُتھُے مےٚ یہِ بۄن کُن لگوو تہٕ بۄن وول، اما اللہ اکبر کوٚر رسوٗلِ نازنیٖن علیہ السلامن، مگر اتی تُجِم پنٕنۍ اونٛگُج مبارک تھوٚد، بہٕ بوزو لولہٕ جواب۔ ووٚنمس، ہو مکیو کٲفرو، ہو مکیو دشمنو تہٕ ظٲلمو۔ اہن حظ، وَن کیٛاہ؟ دوٚپُن، یہِ چھُوا میون مول باسان کُنی زٔنۍ؟ یعنی أمِس چھُنہٕ مول زِندٕ، یہِ چھُ یتیٖم۔ أمِس چھَنہٕ موج زِندٕ، یہِ چھُ یتیٖم۔ أمِس چھُنہٕ بٕڈبب، أمِس چھُنہٕ گرِ کانٛہہ۔ اوے چھُوا سا یِوان تکلیٖف دِنہِ، اوے چھُوا سا یِوان پریشان کرنہِ۔ مکہ کے لوگوں، یاد رکھو، ایک دن ایسا آئے گا، میرے باپ کی سرداری ہوگی اور آپ میرے باپ کے غلام بن کر رہو گے۔ اتنا یاد رکھنا، آپ کو میرے باپ کے جوتے بھی بند کرنے پڑیں گے۔ اتنی میری باپ کی عزت اور احترام ہوگا۔ اور زمانن دیُت ہٲوِتھ۔ یہِ کُنہِ چھِوا سٲری؟ اکھ گٔے غلامی یوت یوت جوانو۔ اگر لولہٕ ؤنِو جواب پتہٕ برونٛہہ تہٕ بہٕ بوزناوہو واللہ۔ اکھ گٔے غلامی، بلکہ اتنا سنو، رسول اللہ کا تھوک بھی صحابہ زمین پر گرنے نہیں دیتے تھے۔ غلامی ہنز گیے کتھا، حضور کے ناک کی رینٹ بھی صحابہ چہروں پر ملنے کو قسمت سمجھتے تھے۔ اوے کرو بہٕ گزارش، فاطمہ نے 6 سال والی عمر میں للکارا تھا، مکہ کے لوگو، یہِ چھُوا میون مول یتیٖم باسان؟ أمِس چھُنہٕ مکس منٛز ڈوٚکھ، أمِس چھُنہٕ مکس منٛز کانٛہہ گریُک، اوے چھُوا سا تکلیف واتناوان؟ سن لو، اکہِ دۄہ آسہِ میٲنِس مٲلۍ سٕنٛز حکوٗمت، آپ اس کے غلام بن کر رہو گے۔ یُتُے یوت نا جوانا یاد تھاو، ییٚلہِ یِم 9 ؤرِش وٲژ۔ یاد چھُیا روزان کِنہٕ نہ؟ 9 ؤرِش ییٚلہِ عمرِ مُبارک وٲژ، اہن حظ، تۄہہِ کیٛاہ کوٚروٕ؟ فاطمہ فرماوان، میون مول نیوٗ یِمو کٲفرو رٔٹِتھ، میون مول تہٕ میٲنۍ موج نِیَکھ رٔٹِتھ، یتھ ونان چھِ شعب بن ابی طالب، أتھۍ منٛز تھووُکھ میون مول 3 ؤرین بنٛد، میٲنۍ موج تہِ 3 ؤرین بنٛد۔ فاطمہ ونان، میں بھی اپنے ماں باپ کے ساتھ تھی۔ 3 ؤرین روٗدۍ أسۍ مٲلۍ پٔتٕر، میٲنیو جوانو، بیٚیہِ موج ہٮ۪تھ أتھۍ جیلس اندر۔ مگر کُس جیل؟ ییٚتہِ کِس جیلس چھِ لایٹ تہِ پٮ۪وان، ییٚتہِ کِس جیلس چھِ بجلی بٔتۍ یعنی بلب تہِ لٲگِتھ، ییٚتہِ کِس جیلس چھِ میٲنیو جوانو مٔنٛزۍ یَلہٕ تہِ ترٛاوان۔ لیکن جس شعب بن ابی طالب میں میرے رسول اللہ کو رکھا گیا تھا، دپان تتھ ٲس نہٕ زٕژ تہِ پٮ۪وان تاپٕچ تہٕ لایٹہِ ہٕنٛز اندر۔ یوٗت اوس میٲنیو جوانو انہِ گوٚٹ، رسول اللہ کو کچھ کھلانے کے لیے بھی نہیں دیا کرتے تھے۔ أتھۍ منٛز چھُ کینٛہہ صحابہٕ ونان، دپان، اسہِ ییٚلہِ بۄچھِ زیادٕ لٔج نا، اسہِ لوٚگ اورٕ یورٕ انہِ گٔٹِس منٛز ژھارُن، کیٛاہ تام چیٖز لوٚگ مےٚ نظرِ، اہنا ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، میون یِہوٚے تہٕ لوگُم ژاپُن۔ ییٚلہِ مےٚ ژاپ ژاپ دیُت، ییٚلہِ نہٕ ژاپنَے آو، مےٚ نیوٗ در خدمت رسول نازنین علیہ السلام۔ اتی ووٚنمَس، میانہِ نبی، واریاہ کال گوٚو مےٚ یتھ چیٖزس ژاپان، مگر یہِ نہ حظ دٔنٛدی یِوان۔ رحمت چو چشمو ترٛٲو نبیَن نظر، دوٚپنَس، اے صحابی، یہِ کتہِ یی ژاپنہٕ؟ آپ کسی جانور کی کھال کو چبا رہے ہو، ژٕ چھُکھ کٔمِس تام جانور سٕنٛز دالہٕ ژاپان۔ ہے، دالہٕ چھِ چمڑو آسان، یہِ کتہِ یی ژاپنہٕ؟ اتنی بھوک لگی تھی، یِمن اوس نہٕ وۄنۍ اتھِ یِوان، یہِ کُس چیٖز چھُ یتھ أسۍ ژاپ چھِ دِوان۔ دپان خدیجہ ؤژھ لۄتہِ لۄتہِ، دوٚپُن رسول اللہ علیہ السلامس، اے میانہِ نبی، یہِ گوٚو ییٚمِس جوان صحابی سُنٛد حال، 9 ؤرِش کوٗر کِتھ پٲٹھۍ چھِ برداشت کران یا رسول اللہ؟ اتنا کہنا تھا جوانو، دپان میٲنۍ نبیَن أنۍ فاطمہ پانس برونٛہہ کُن، اتی رٔٹٕن یِہن بُزِ مگر وارٕ پننہِ کھۄنہِ منٛز رٔٹِتھ دوٚپنس، گوٚبرا، بۄچھِ ما لٔجی؟ چانہِ خٲطرٕ بیٚچھِ رسول نازنین علیہ السلام۔ یِمن چھُ گوٚبرا لڑٲے مےٚ سۭتۍ، یِمن چھُ جھگڑٕ مےٚ سۭتۍ، ان کی لڑائی میرے ساتھ ہے۔ میٲنۍ بچن کیٛاہ کوٚرُکھ؟ دپان میون نبی، یُتھُے بہٕ کھڑا گوس، مےٚ دوٚپ بہٕ نِمہٕ بانہٕ یا کانٛہہ چیٖز یِمن منٛگہٕ، مےٚ ہا چھِ کوٗر فاقہ، ییٚمِس کیٛازِ چھُو نہٕ رِزق دِوان؟ دپان حضور علیہ السلام کورِ کٔرنم لۄتہِ لۄتہِ دامنس تھپھ۔ ادے ووٚنُن، دوٚپُن، میرے بابا، آپ کے ہاتھ لینے کے لیے نہیں بلکہ اللہ نے دینے کے لیے عطا کیے ہیں۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، سرکار کی آمد۔ اگر چانہِ کورِ میانہِ نبی یہ جیلس اندر انتقال تہِ گژھِ نا، میں آپ کو کبھی دامن پھیلانے نہیں دوں گی۔ اگر چٲنۍ کوٗر یہ جیلس منٛز تہِ مرِ نا، تیٚلہِ تہِ ونے نہٕ بہٕ زانٛہہ میانہِ خٲطرٕ پھٲلاو پنٕنۍ دستہِ مبارک۔ میٲنۍ کوٗری، یہِ صبر کٔمۍ چھکھ ہیٚچھنٲومٕژ؟ یہ صبر آپ کو دیا کس نے؟ اورٕ ؤژھ فاطمہ واپس، دوٚپُن، جس کا باپ اتنا صابر ہوگا، نہ لولہٕ وَن حض بڑِ پہن۔ ییٚمِس مول یوٗت صابر آسہِ، تٔمِس کیٛاہ بیٚیِس جایہِ صبر کرنہٕ ہیٚچھُن میانہِ نبی؟ اہن حض، کُس صبر؟ ژےٚ تہِ آسٮ۪تھ بوٗزمُت۔ بخاری اندر چھُ یہِ حدیث مبارک۔ عبداللہ بن زبیر رضی اللہ عنہ فرماوان، کینٛہہ ونان عبداللہ یوت اوس أمِس ناو، کینٛہہ ونان زبیر یوت اوس أمِس ناو۔ یہِ آو عائشہ صدیقہ رضی اللہ عنہس نِش، اتی کوٚرُن عرض، دوٚپُن، اے میٲنۍ عائشہ، مےٚ ؤنۍوا تُہۍ زٕ بٲژ کِتھ پٲٹھۍ چھِو پنٕنۍ زندگی بسر کران؟ یِمو ووٚن یورٕ واپس، دوٚپنکھ، آے میانہِ بٮ۪نتھٕر، یا آے میانہِ سوال پرژھن والہِ، ون حض۔ دوٚپُن، ول بہٕ ونے، أسۍ کِتھ پٲٹھۍ چھِ زٕ بٲژ زندگی گُزر بسر کران؟ وَن حض۔ دوٚپُن، 60 دۄہ ییٚلہِ گژھن۔ کٔژ؟ 60 دۄہ۔ کٔژ؟ أمِس وَنے مےٚ ریاض صٲبَس، یہِ کر تہٕ بنٛد یہِ اکھ مایِک۔ کٔژ؟ 60 دۄہ ییٚلہِ مُکمل گژھان، اہن حض، دوٚپُن، ترٛیٚیمہِ رٮ۪تُک ییٚلہِ ژٔنٛدٕر چھُنہ نیران، اہن حض، اَمہِ سۭتۍ کیٛاہ گژھان؟ اکھ میون وَنان، أمۍ سٕنٛز گرٕ واجِنۍ وَنان أمِس زُبیر یا عبداللہ بن زُبیرس، دوٚپُن، ییٚلہِ ترٛیٚیمہِ رٮ۪تُک ژٔنٛدٕر چھُ نیران، تیٚلہِ چھِ چون تہٕ نبی بہٕ عائشہ زٕ کرٛہِنۍ چیٖز تناول کران، قالت الاسودان، زٕ کرٛہِنۍ چیٖز۔ اہن حض، کیٛاہ کیٛاہ؟ دوٚپُن، التمر، ییٚلہِ بنہِ تیٚلہِ چھِ کھٔزرٕ ہنا کھٮ۪وان، مگر سُہ تہِ 61 دۄہ، یہِ تھٲیزیو یاد۔ اگر نہٕ وۄنۍ کھٔزٕر میلیو تیٚلہِ، دوٚپُن، الماء، تیٚلہِ چھِ آب یا ترٛیش چٮ۪وان، یعنی یا ترٛیش چٮ۪وان، نتہٕ چھِ کھٔزٕر کھٮ۪وان، سُہ تہِ 61 دۄہ۔ میٛانیو بُزرگو، بہٕ جوانو، دَپان، اگر نہٕ کھٔزٕر تہِ بنہِ، اگر نہٕ وۄنۍ یہِ چیٖز تہِ بنہِ، ترٛیش تہِ بنہِ، اہن حض، دَپان، تیٚلہِ چھِ انصارو منٛز کانٛہہ پننہِ گرِ دۄدٕ قطرٕ سوزان پننہِ ژھاوجہِ ہُنٛد رسوٗلِ خۄدایس، تٔتھۍ پٮ۪ٹھ چھُ گُزر بسر کران محمد رسول اللہ۔ اوے ووٚننس، فاطمہ، صبر کٔمۍ ہیٚچھنٲونکھ؟ دوٚپُن، ژےٚ ہیوٗ صٲبِر تہِ آسہِ ہا کانٛہہ؟ 3 ؤری گٔے برابر۔ کٔژ؟ 3 ؤری گٔے برابر۔ اہن حض، ییٚلہِ 3 وٕہٕرۍ شعب ابی طالبہٕ منٛز نٮ۪بر درٛاے، حضرت نبی کریم علیہ السلام پنُن اہل عیال ہٮ۪تھ، دپان، گرٕ وٲتۍ، أتھۍ جیلس منٛزٕے چھِ خدیجۃ الکبریٰ آسان بٮ۪مار گٔمٕژ رضی اللہ عنہا۔ یُتھُے یہِ گرٕ وٲژ، یُتھُے یہِ یتھ تہِ تھٲیزِ یاد۔ گرٕ وٲتۍ تہٕ دپان، یہِ بٮ۪مار دٲری ٲس ییٖژ، أمِس گوٚو نہٕ، میانیو بُزرگو، میانیو جوانو، امہِ بٮ۪مار دٲری منٛز پان واپس۔ مگر کائناتُک نبی علیہ الصلوۃ والسلام ونان، دپان، أمۍ کوٚر مےٚ آلو۔ خدیجہن کوٚر آلو، کرنووُن پننہِ کورِ اتھِ۔ دوٚپُن، ییٚلہِ فاطمہ نٮ۪بر درٛاے، مےٚ دوٚپمَس، "خٲر چھا؟" دوٚپُن، "یہِ حض چھے ژھاران یا رسول اللہ۔" یہِ چھُ شعب بن ابی طالبہٕ پتہٕ کینٛہہ کٲلی گژھان، اَمہِ دۄہ ٲس فاطمہ 12 ؤرِش۔ کٔژ ؤرِش؟ تُہۍ ما گٔے بور؟ نہ، مےٚ باسان شاید۔ اگر بور گٔے، بہٕ وَسہٕ بۄن، تیٚلہِ کھارہون بیٛاکھ۔ اگر نہٕ، تیٚلہِ بوٗزِو یہِ کتھ مُکمل۔ کٔژ ؤرِش گٔے؟ 12 ؤری ییٚلہِ مُکمل گٔے، دپان حضرت خدیجہ رضی اللہ عنہا، مےٚ کوٚرنو آلو نبی کریم علیہ السلامس، یُتھُے تاجدارِ کائنات علیہ الصلوۃ والسلام آو، اہن حض، مےٚ کوٚر یورے ودان ودان عرض، مےٚ حض چھِ میانہِ نبی ژےٚ سۭتۍ واریاہ زندگی گُزٲرمٕژ۔ یتھ پہرس ما کٔرِو اورٕ یُن، أمِس ؤنِو ترٛیش وٲلِس، دوٚپُس، "بیٚہہ تام 2 مِنٹن أتی، بیٚہہ پتھر۔" یِن وُنہِ نَے مےٚ چیٚیہِ تہٕ یِمن کپٲرۍ لٔج؟ نہ تھٲیِو ہوتٮ۪ن بالٹیٖن تٔتنٕے، یُس یُس اورٕ یی تٔمِس تٔمِس دِیِو اَپٲرۍ، بیٚہہ پتھر أتی۔ نبی کریم، یہِ کُنُے چھُوا؟ ہتو ییٚلہِ حدیث وَنو، پتہٕ چیٚیِو تُہۍ ترٛیش تہٕ تیٚلہِ کیٛاہ فٲیدٕ آو؟ کِہیٖنۍ آو نہٕ تیٚلہِ سمجھ۔ حضور علیہ الصلوۃ والسلام وَنان، یُتھُے بہٕ آس تہٕ خدیجہ ؤژھ رضی اللہ عنہا، دوٚپُن، "مےٚ حض گُزٲر ژےٚ سۭتۍ واریاہ زندگی۔" اَدٕ دوٚپُن، "اگر تتھ منٛز ہیوٚر بۄن آسہِ گوٚمُت یا رسول اللہ، تتھ چھے معٲفی منٛگان چٲنۍ خاندارِنۍ۔ وٕچھ حض کمہِ تھدِ پایِچ۔ اگر ہیوٚر بۄن آسہِ یتھ زندگی منٛز گوٚمُت، تتھ چھِ سے معٲفی منٛگان۔" مگر دپان، امہِ پتہٕ لٔج اوشِس دار۔ دوٚپُن، "مےٚ حض آسہٕ ژور کورِ میانہِ نبی، ترٛٮ۪ن کوٚرُے مےٚ پانے نکاح خاندر، نکھٕ وکھٕ واجم، مگر فاطمہس پوشی نہٕ پنٕنۍ موج یا رسول اللہ۔ اہن حض، وۄنۍ کیٛاہ کرُن؟" دوٚپُن، "تِتھ پٲٹھۍ رٔچھزٮ۪ن، تِتھ پٲٹھۍ کٔرزٮ۪س خاندر، أمِس گژھِ نہٕ زانٛہہ پنٕنۍ موج یاد پیٚنۍ۔ اتنا پیار فاطمہ سے کرنا، اتنا کہنا تھا۔" میانیو جوانو بزرگو، نبی کریم علیہ الصلوۃ والسلام ونان، آے خدیجہ، تُہۍ کٕمن کلامن تہٕ کتھن منٛز لٔگِو؟ کٕہٕنۍ پرواے چھُنہٕ، رۄب کرِ سہل تہٕ آسان۔ دوٚپُن، ییٚلہِ مےٚ یِم دۄنوَے کتھٕ ونہِ نا، میں نے نبی کو کہا، فاطمہ کو بھیج دینا۔ ییٚلہِ فاطمہ میانیو جوانو اندر ژایہِ نا، أمۍ ووٚن ماجہِ، دوٚپنس، "گوٚب میٲنۍ موجی، ژٕ کیازِ ودان؟" دوٚپُن، "گوٚبرا، کِہیٖنۍ نہٕ، اَسہِ ٲس بٲژن دۄن پانہٕ ؤنۍ کتھ۔ یِم کتھٕ مےٚ أمِس سۭتۍ ہیٚچہِ کٔرِتھ، تِم کرِ مےٚ پانے۔ مگر کینٛہہ کتھ آسہٕ تِم، یِم نہٕ مےٚ أمِس نبی پاکس سۭتۍ ہیٚچہِ کٔرِتھ۔" اہن حض، کۄس کتھ؟ دوٚپُن، "تتھ منٛز گٔیم شرم محسوٗس۔ اوے ووٚنمے کوٗری، یہِ کتھ کر میانہِ بدلہٕ پننِس مٲلِس۔" مٲلِس سۭتۍ ژٕ۔ وَن حض میٲنۍ موجی کیٛاہ؟ دوٚپُن، ییٚلہِ أمِس گۄڈٕنِچ وحی نٲزِل گٔے، یُکنُے چھِوا سٲری؟ مگر یہِ بوٗزِو وارٕ، ییٚمۍ تہِ خانٛدر کوٚرمُت یا ییٚمِس کٔرِتھ یا یُس کَرِ وۄنۍ، تِم بوزن سٲری۔ دوٚپُن، ییٚلہِ أمِس گۄڈٕنِچ وحی نٲزِل گٔے نا، اہن حض، تَمہِ ساتہٕ کیٛاہ گوٚو؟ دوٚپُن، میں نے اس کو اس تھرتھراہٹ میں اپنی چادر اوڑھی تھی۔ أمِس ٲسٕے مےٚ پنٕنۍ ژادر وٲجمٕژ۔ کوٗرِ، مےٚ نَے بدل کینٛہہ ضروٗرت، نٮ۪بر نیرِکھا، یہِ ہیٚچھ نہٕ مےٚ یہِ کتھ أمِس سۭتۍ کٔرِتھ۔ أمِس دپ، یہِ ژادر دِکھا از واپس یا رسول اللہ۔ اہنہِ، ژےٚ کتھ کِژھ؟ دوٚپُن، بہٕ ولہٕ ہا کفنہٕ بدلہٕ پانس، یۄس نبی صٲبس مےٚ ژادر تمہِ ساتہٕ وٲج، ییٚلہِ وحی نٲزِل گٔے، تٔمِس ٲس تھرتھراہٹ، عرقہِ مُبارک اوس، مےٚ وٲجِس یہِ أنٛدۍ أنٛدۍ ژادر۔ أمِس دپ، یہِ دِ مےٚ از واپس۔ کائناتُک نبی علیہ السلام میانیو جوانو ونان، دپان، ییٚلہِ فاطمہن پننہِ ماجہِ ہُنٛد یہِ مسلہٕ بوٗز، أمۍ ووٚنُس، میٲنۍ موجی، ژٕ ؤنۍ زِ از سُہ نَے کٲنٛسہِ اِنکار کران، ژےٚ کتہِ کرِہی؟ سُے چھُ وۄپرن تہِ دِوان، سُے وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔ ژےٚ کیٛازِ ووٚنتھس؟ اہن حض، دوٚپُن، نہ، ژٕ گژھ پانے تہٕ وَنُس۔ دپان، فاطمہ، ییٚلہِ بہٕ نٮ۪بر درٛایس نا، عزیزو بزرگو، یہِ کتھ بوٗزِو وارٕ واللہ۔ مےٚ ییٚلہِ پننِس مٲلِس ووٚن، میرے بابا، فاطمہ وہ چادر ڈھونڈ رہی ہے، خدیجہ میری ماں وہ چادر ڈھونڈ رہی ہے۔ دپان چھِ، سۄ ژادر دِکھا مےٚ از واپس۔ کائناتُک نبی ووٚتھ، دوٚپُن، واپس گژھکھا فاطمہ؟ وَن حض، کیٛازِ یا رسول اللہ؟ دوٚپُس، ژےٚ گژھِ یا ژادرٕے یوت کِنہٕ نبی صٲبنہِ جسمُک مُسلہٕ گژھی، سُہ تہِ دی محمد رسول اللہ۔ حضوٗرو چھَنا أنٛدرٕ یہِ کتھ بوٗزمٕژ، شاید چھُ أمِس خدیجہس ٲخٕر میانیو جوانو وقت، اوے چھِ وۄنۍ کفن تہِ ژھاران، اوے ووٚنُن کوٗر تہِ پٲلۍزٮ۪ن۔ دوٚپُن، فاطمہ واپس جا، أمِس وَن، لو أوتیک، اگر ضروٗرت میانہِ جسمُک مُسلہٕ چھُے، سُہ تہِ دی چون تاجدارِ کائنات علیہ السلام۔ دپان، مےٚ فاطمہ، یُتھُے مےٚ نظر ترٲو، بٔڑۍ بٔڑۍ اوٚش قطرٕ وٕچھ مےٚ نازنیٖن چشمن جٲری گژھان رسوٗلِ نازنیٖنس۔ مےٚ ووٚنمس، میانہِ آقا، اتھ مُسلس ووٚن یا پان چانہِ کورِ، اتھ جسمس تہِ ووٚن ما پان، تُہۍ کیٛازِ چھِو یِژھ کتھ کران؟ کتہِ میون نبی تہٕ کتہِ خدیجہ؟ یہِ ووٚتھ واپس، دوٚپُن، اے میٲنۍ کوٗری، ژٕ کیٛاہ زانکھ پننہِ ماجہِ ہٕنٛز عظمت؟ دوٚپُن، وَن حض یا رسول اللہ۔ دوٚپُن، یہِ گٔے سۄے موج، ییٚمۍ چون نبی چھُ یتیٖم پانس منٛز پولمُت۔ مےٚ اوس نہٕ گرٕ دِوان اندر اژنہٕ کانٛہہ۔ آپ کی ماں مجھے سہارا دیا کرتی۔